السلام علیکم پیارے بچوں کوشر زبان یہ پران یہ مکلو اس پرت پچ ات سوال اس کر رات رات کور اس سوال نمبر دویم جواب لکھو یم کر اس رات آز اس امک سوال نمبر تری تو تھوی کھولو کتاب کتاب کن وچھو تو تریم سوال چھ ونا کوشر زبان من چھ نات تہ آمت لکھن تہ لیلا تہ نظم پرت ونیو کت کت شارس اندر چھ ون آمت زی یعنی کہ اس چھ یہ نظم پرن پتہ چھ اس یہ شعر پرت وچھن کہ کت شارس منز چھ یم کوشر زبان منز چھ نات آمت ون یعنی اس چھ وچھن کس ہو شعر چھ کت کوشر زبان منز چھ نات آمت ون اتھے پٹھ چھ دویم کوشر زبان منز چھ لیلا لکھن آمت اتھے پٹھ چھ تریم کوشر زبان چھ کوشرن ہنز ترجمان اچھ چھ کہ اتھ پٹھ یاد جائے تہ وچھو تہ سوال نمبر تہ کوشر زبان منز چھ نات آمت ون جواب چھ شعر چھ سہ شام سندرین گن گیوان مدینچ نات خان یعنی ات شعرس منشر زبان ہن نات آمت ون دویم چھ کوشر زبان منز چھ لیلا لکھن آمت یعنی شعرس منز شعر چھ ارنس ہن یندر نژان ارن ہند یندر نژان کرش سنز لیلا پران یعنی ات شعرس من آمت ون لیلا لکھن تریم چھ کوشر زبان چھا کوشرن ہنز ترجمان یعنی یہ وچھن کت شعرس من شعر چھ کوشرن ہنز ترجمان کوشر زبان کوشر زبان تو یہ ات یہ تہ یہ سا یہ ات نظمس من لکھت یعنی ات پٹھ گئی یمن ترین ہس یم ترے یہ سا یہ جواب صحیح ام پتہ چھ اس ژورم سوال چھ ونان یمن یمن ژورم سوال چھ اس ونان یمن شعرن کریو ویژھنے یعنی کہ یتھ پٹھ تہ چھ مے لیوکھمت ژورم سوال یمن شعرن کریو ویژھنے گیان لالہ دید ہند سران نند رشس رژران قران بڈشاہس عی کران حبین حب بٲگراوان یعنی یمن شعرن چھ ویژھنے کرن ویژھنے کرن گوٚو یعنی یِم چھ اس لیکھن ترجمس منز کٲشِر زبان ویژھنے چھِ یِتھ پٲٹھۍ کٲشِر زبانہِ منٛز چھِ بٔڑۍ بٔڑۍ عٲلِم ؤتھۍمٕتۍ یِمَن لَلہٕ دٮ۪د تہٕ شیخ ہی عٲلِم شٲمِل چھُ کٲشِر زبان چھِ لَلہٕ دٮ۪د ہُنٛد علم سَران تہٕ حضرتِ شیخ نوٗر دیٖن نوٗرانی رحمتہ اللہ علیہ سُنٛد ذٔریعہٕ قرآن محفوٗظ تھاوان سُلطان زین العابدیٖن چھُ دۄیہِ خار کران تہٕ حضرت خواجہ حبیب اللہ نو شری سُنٛد لول بٲگران یِتھ پٲٹھۍ گٔے یِمن شعرن یِم میتھس پٮ۪ٹھ کٔنۍ ٲسۍ یِمن گٔے ویژھنے تہٕ یہِ تُلزیو تُہۍ پنٕنہِ کاپی پٮ۪ٹھ صاف صاف لیکھزیو یِمہٕ تہٕ امہِ پتہٕ چھُ صُبحس تۄہہِ وارٕ کارٕ پوٗنٛژِم سوال تہٕ بیٚیہِ چھِ یِم کرو وارٕ کارٕ أسۍ صُبحس تہٕ کاپی پٮ۪ٹھ کٔرزیو یِم صاف صاف تُلزیو تہٕ بیٚیہِ کٔرزیوکھ سۭتۍ سۭتۍ یاد تہِ السلام علیکُم